بسم اللہ الرحمن الرحیم. السلام علیکم موزود ناظرین، تہ سارے چھس بہ خوش آمدید کران یت میڈیم پہ. تو آز بیا سٹوری اخ تہ بروٹ کن دوستو، یہ زندگی تھی بڑ عجیب قصہ ہاون. تو کشرس منہ کہاوت کہ زان سی شاہ یت شائی تینگل پی. بے شک دوستو، یہ زان سی شاہ یت شائی تینگل پی. مے سی تہ اس یہ نفر چھ وچھن امس چھ ژور بچ، تو ژوروے چھ جسمانی طور کمزور. یہ عزمائش اک اللہ تعالیٰ سند طرف، مگر یہ مالس ماج خطر میان طرف سلام کہ پتہ سمجھن کہ بچہ اس پہ بوج بن. یہ مال ماجن میان طرف سلام، اللہ تعالیٰ تھن سلامت. تو یہ پہ زن کہ یہ لڑکہ تھی امس لڑ وچن، امس ناؤ مدثر احمد کھٹانہ. تو یہ کلگام کس اکس گامس من روزان. تو یت پہ زن کہ یہ ون کہ گھر تمہن ٹور تر بچہ ہمو ور یم زن کہ ٹوٹل ڈسیبلٹی، یعنی یم سپیشل ایبل پرسن یمن ونان چھ. تہ سرکار چھ تھوڑا بہت دون بچن کرن مدد، یعنی ساس ساس روپیہ دیون. تہ مگر زہ بچ چھ واریہ لکٹ، تہ یمن زن کہ یہے پرابلم. تہ ڈاکٹرن چھ ونمت یمن کہ تم اگر تہ تم لکٹ بچہ زہ نیبر نیوک تہ ممکن چھ تم ہیکن پکت. تہ یمس سیت کرو کتھ. السلام علیکم، کیا چھ تہ ناو جناب؟ حشمت علی کھٹانہ. کتہ چھ روزان حشمت؟ حشمت صاحب، کس بچ چھ تہ؟ اس زو زاس اٹھس من بوڑ بچ، تمس کر ژور ژورن ورین چھ یہ نمودار گسن یہ بیمار. تم پت درائے نمودار پانچمس ورس من، پتہ کور ٹیسٹ ویسٹ، مگر ڈاکٹر ون کتھ کان علاج ہی بالکل ہی. پتہ زاؤ مے دویم بچ یہ مدثر احمد کھٹانہ، امس تہ باسیو مے شک. ماسٹرو دپن یہ دون بتھ پنجے یوت. یل آز مے سور نیو، امس کر مے ڈی ایم ڈی ٹیسٹ، تم درائے خراب. بی کور بیاکھ ٹیسٹ، خبر کیا تات کیا ناو، مگر ڈاکٹر ون یہ کت. آج ڈاکٹر ون یہ ہسا ماجہ ہندس جسمس من مطلب دودس من جز آن سہ نسا کم ہیکن کر. مے اگر ابرائے لجا پائے یوت گھسے نا یہ کی. مے آج کوڑ بچ ز اخ دو ورش بیا ست ورش. ست ورش من دراو تھوڑا مطلب مے پنس شک ہوں. مے نی سہ کلگوم، مے کور ٹیسٹ، تمس دراو ٹیسٹ خراب. پتہ ون ڈاکٹر دپن بیس یا کم بچہ مے دوا، دپن تمہن تک کرزی ٹیسٹ. بہرحال ہمس لکچہ کور تہ کور ٹیسٹ، تمس تہ دراو خراب. وی ون ڈاکٹر صاحبن دپن ون سا یہ چندی گڑھ اوڑ کور بچہ ز لکٹ ہیکہ ما گھست کی، مگر گزار چھ کہین. مے ون تو اخ کت کٹانا صاحب تھوڑا بہت کی واریہ مشکل چھ گسن یلی کم بچہ چھ آسن اس نہ پکت ہیکہ نبر ہیکہ نی نیرت یہ زن کہ بوزن کن کہ تہ بچی تم ہیکن باتھ روم تہ پان گھست. اے نا یہ پہ لڑ پھرن تہ دین، لڑ پھرن یہ کہ یہ بوڑ بچہ امس لڑ پھرن پہ دین. ٹورن پانچن ورین پکن یہ بچہ گھن ایک دم بہت تمس ہسا پہ بسترس من لڑ پھرن تہ پہ دین. کمزور گمت واریہ. وی کیا اپیل چھو کران؟ اپیل چھ یہ کران ون ما نبر بچی، مگر گزار چھ کی. دوستو تہ وچھو یہ زن اچھن من تہ اخ الگ اخ چیز اخ احساس اخ درد اخ تو اخ الگ اخ سوال اخ کران کہ اگر اللہ تعالیٰ امس اسہ تیوتاہ گزار دیتمت تو یہ ہیکہ ان بچن نبر نت تو نبر ہیکہ یہ علاج کرت. تو یہ اللہ تعالیٰ سند طرف آزمائش. تو مگر اس من واریہ تم دن ول، تو خاص کر ماہ رمضان متعلق اگر کت کرو، یہ اگر کھانا اخ روپے دی تو تک ستن روپین ہند درجہ پاتن. لہذا اس سارے پہ یتھن نفرن مدد کرن تو بروٹ کن یون، تو یتھن نفرن مدد کرن تاکہ یتھن نفرن باسن نا یم بچہ پنس پانس پہ بوج کی. تو یہند اکاؤنٹ نمبر تہندس موبائل سکرینس پہ، یمس اللہ تعالیٰ یوتاہ توفیق آج دیتمت تیوتاہ ترزیو یہندس اکاؤنٹس من. تت ست ست کرزیو بیٚیہِ یہ ویڈیو زیادہ کھوتہ زیادہ شیئر تاکہ ین والین کینژن ہفتن من گژھہِ کھٹانہ صاحب نس یمن بچن ہندس اکاؤنٹس من تیوتاہ پونسہ جمع کہ یہ ہیکہ یمن بچن نبر نتھ تہ علاج کرتھ. بہ تھاو امید کہ تہ کرو ضرور یت ویڈیوس معاونت، تو یہ ویڈیو کرو زیادہ کھوتہ زیادہ شیئر. اللہ تعالیٰ تھینو تہ سلامت. السلام علیکم.